نحمده ونصلي ونسلم على رسوله الكريم، أما بعد، الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. السلام علیکم۔ وۄمید چھِ سٲری آسن ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ بہرحال، پٔتمِس ویٖڈیوَس منٛز کریاو اَسہِ لطائف ستہن متعلق گفتگو کینٛہہ، اور مےٚ وَنیٛاو کہِ یِم زَن یِم لطائف آسان چھِ، یِم کیٛاہ چھِ۔ آز تہِ چھُ تھوڑا بہت کینٛہہ گفتگو کَرو أسۍ لطائفن متعلق۔ بہرحال، یِم زَن یِم لطائف چھِ، یِمن پٮ۪ٹھ چھُ دھیان دیُن۔ بعض چھِ وَنان کہِ گۄڈٕ دِیِو دِلَس پٮ۪ٹھ دھیان، پَتہٕ دِیِو نفسَس پٮ۪ٹھ دھیان، پَتہٕ دِیِو یعنی کہِ سِرَس پٮ۪ٹھ دھیان، یعنی کہِ اَکہِ اَکہِ دِیِو سارنٕے دھیان۔ یعنی اَکہِ اَکہِ دِیِو ہر کُنہِ لطیفَس پٮ۪ٹھ توجہ۔ لیکن یِم زَن کٲمِلیٖن چھِ آسان، یِمو چھُ ارشاد فرمومُت کہِ یِم سٲری لطائف چھِ دِلَس تابع۔ آپ میری بات سمجھنے کی کوشش کریں۔ یِم زَن باقٕے یِم لطائف چھِ، کٲمِلیٖن چھِ فرماوان کہِ یِم چھِ سٲری دِلسٕے تابع۔ اسی لیے دِیِو تُہۍ گۄڈٕنٮ۪تھ پوٗرٕ دھیان دِلسٕے پٮ۪ٹھ، پوٗرٕ توجہ دِیِو دِلَس پٮ۪ٹھ۔ کیٛازِ ییٚلہِ دِل زِندٕ گژھِ، ییٚلہِ دِل بیدار گژھِ، اگر وۄنۍ دِل زِندٕ گوٚو، اگر وۄنۍ دِل بیدار گوٚو، یہِ چھُ سارنٕے پَتہٕ باقیَن تہِ فیض واتناوان، یعنی کہ باقیوں کو بھی فیض ملنا شروع ہو جاتا ہے۔ ییٚلہِ دِل زِندٕ گژھِ، ییٚلہِ أسۍ دِلَس پٮ۪ٹھ زیادٕ دھیان دِمو، ییٚلہِ دِلَس پٮ۪ٹھ زیادٕ توجہ دِمو۔ بہرحال، اَتٮ۪تھ گوٚو ثٲبِت کہِ گۄڈٕنٮ۪تھٕے اگر أسۍ دھیان دِمو، سُہ چھُ دِلَس پٮ۪ٹھ دیُن، کیٛازِ کہِ یِم زَن یِم مقامات چھِ، یِم زَن یِم باقٕے مقامات چھِ، یِہُنٛد تعلق چھُ دِلَس سۭتۍ، ان کا تعلق دل سے ہے۔ یِمَن مقاماتَن ہُنٛد، یِمَن لطائفَن ہُنٛد تعلقٕے چھُ دِلَس سۭتۍ۔ اَمی موٗجوٗب ییٚلہِ ذِکرِ الٰہی ییٚلہِ وَسان چھِ، یہِ چھُ گۄڈٕنٮ۪تھ دِلَس منٛز وَسان۔ دِل چھُ روحَس مُتٲثِر کران، کیٛازِ دِلَس منٛز ییٚلہِ ذِکرِ الٰہی ؤژھ، دِلَس منٛز ییٚلہِ ذِکرُ اللہ ووٚتھ، یہِ چھُ روحَس مُتٲثِر کران۔ روح چھُ سِرَس مُتٲثِر کران، سِر چھُ خفیَس مُتٲثِر کران، اور خفی چھُ مقامِ اخفاہَس مُتٲثِر کران۔ گوٚو، گٔے یِم سٲری مُتٲثِر کَمِس؟ وجہ کیٛاہ بنیو؟ وجہ بنیو دِل۔ یِم زَن یِم مقامات چھِ، یِم گٔے سٲری مُتٲثِر۔ یِمَن تہِ ووت فیض، یِمَن تہِ ووت نوٗر۔ اَکہِ چیٖزٕ سۭتۍ، سُہ گوٚو دِلہٕ سۭتۍ ووت یِمَن تہِ نوٗر۔ گوٚو، گۄڈٕ چھُ دِلٕے سنبھالُن، گۄڈٕ چھُ دِلسٕے دھیان دیُن، گۄڈٕ چھُ دِلسٕے پوٗرٕ توجہ دیُن۔ بہرحال، اَمی چھُ سون شمس مُت، شمس فقیٖر علیہ رحمہ ارشاد فرماوان پننِس اَتھ کلامِ پاکس منٛز۔ کیٛاہ چھُ فرماوان؟ دِل چھُ کعبہٕ تَے، دِل چھُ کعبہٕ تَے، دِلٕے بُت خانَے، ہا مَتہِ مولاگ غٲر زانَے۔ کاش اگر اَسہِ دِل پَنُن وُچھمُت آسہِ ہے، یہِ چھُ کیٛاہ چیٖز۔ کاش اگر اَسہِ دِلسٕے زیادٕ دھیان آسہِ ہے دیُتمُت۔ بہرحال میانیو عزیٖزو، مقصد چھُ یُتُے کہِ دِلس چھُ زیادٕ دھیان دیُن، دِلس پٮ۪ٹھ چھُ زیادٕ توجہ دیُن۔ شمس فقیٖر تہِ چھِنہ یی فرماوان، دِل چھُے کعبہٕ تَے۔ اگر صوٗفیان ہٕنٛدٮ۪ن کلامن کُن نظر دِمو، اگر صوٗفیان ہٕنٛدِس وننس پٮ۪ٹھ یِمو، تیٚلہِ چھُ گۄڈٕنیُک کعبہٕ اِنسانس، گۄڈٕنیُک یہِ ہسا یہِ دِل۔ یعنی میون مطلب چھُ، اگر صوٗفیان ہٕنٛدِس وننس کُن گژھو، تِہنٛدِس فرماونس کُن گژھو، گۄڈٕنیُک قبلہٕ چھُ اِنسانس دِل۔ ژےٚ چھُے گۄڈٕ رجوع کرُن دِلس کُن۔ ییٚلہِ نہٕ ژےٚ دِلٕے پاک گوٚوُے، ییٚلہِ نہٕ دِلٕے سنبھولُتھ، پتہٕ کیٛاہ کرنہِ گژھو أسۍ مسجدِ منٛز نٮ۪ماز پرنہِ؟ سۄ نٮ۪ماز کَتھ لَگہِ؟ یہِ ما چھِ نٮ۪ماز، ما چھُ ورزشٕے ہوت، یہِ ما چھُ وۄتھا بیٖٹھی ہوت۔ نٮ۪ماز چھُ ظۄن، نٮ۪ماز چھُ خیال۔ بہرحال، شمس فقیٖر تہِ فرماوان پننِس کلامس منٛز یی، اگر أسۍ اتھ کلامس وضاحت کرو، اتنا ٹائم نہیں ہے، اتنا وقت نہیں ہے۔ بہرحال، ییٚلہِ دِل گژھِ پاک، ییٚلہِ أسۍ دِلسٕے زیادٕ دھیان دِمو، ییٚلہِ گۄڈٕنٮ۪تھ چھِ ذِکرِ الٰہی ییٚلہِ دِلس منٛز ؤژھ، یہِ چھُ پتہٕ روحس مُتٲثِر کران، روح چھُ سِرس مُتٲثِر کران، خفیَس مُتٲثِر کران، مقامِ اخفاہس مُتٲثِر کران۔ گوٚو امیُک سبب بنیو دِل۔ گویا زیادٕ دھیان چھُ دیُن دِلس پٮ۪ٹھ۔ گوٚو غذا چھُ نِوان دِل، راشن چھُ دِوان أسۍ دِلس۔ غذا چھُ نِوان دِل، یہِ چھُ باقین تہِ پتہٕ تقسیٖم کران، یہِ چھُ باقین تہِ پتہٕ بٲگراوان۔ دل ایک ہے، دِل چھُ اَکُے، سُے چھُ مقامِ محبوب۔ تو دوستو، اگر غم آسہِ دِلس، اگر خوشی آسہِ دِلس، یہِ چھُ باقین تہِ بٲگراوان۔ اگر دِلس غم آسہِ، یہِ بٲگراوِ ہُمن باقین تہِ، ہُمن باقین مقاماتن تہِ۔ اگر خوشی آسہِ دِلس، یہِ بٲگراوِ ہُمن مقاماتن تہِ۔ گوٚو دِلُے چھُ سورُے میانیو عزیٖزو۔ گۄڈٕنٮ۪تھ چھُ دِلس دھیان دیُن، گۄڈٕ چھُ دِل سنبھالُن، گۄڈٕ چھُ دِل پاک کرُن۔ اگر غم آسہِ دِلس، یہِ کرِ باقین تہِ تقسیٖم، خوشی آسٮ۪س، یہِ کرِ باقین تہِ تقسیٖم۔ تو بہرحال، اصل چھُ دِلٕے، باقٕے چھِ شاخ، یعنی کہِ دِل چھُ کُل، یہِ چھُ کُل، مٲنۍتو تُہۍ، باقٕے چھِ شاخ۔ بہرحال، یُس یہِ سون وجوٗد چھُ، یِم تُہۍ سوٗنٛچِو، یہِ چھُ بدل کینٛہہ۔ سون وجوٗد چھُ اکھ عالم اکھ، یعنی کہِ بوٚڑ بار عالم چھُ سون وجوٗد۔ یہِ پنُن وجوٗد سمجھنہٕ خٲطرٕ، یہِ پنُن وجوٗد زاننہٕ خٲطرٕ چھِ پٮ۪وان اِنسانس أکِس کٲمِلس نِش گژھنٕچ ضروٗرت۔ بہرحال، سون وجوٗد چھُ، یہِ چھُ اکھ عالم اکھ، اور امہِ عالمُک چھُ بادشاہ دِل۔ یِتھ کٔنۍ أکِس گامَس منٛز چھُ آسان زیُٹھ، أکِس محلَس منٛز چھُ آسان زیُٹھ، یِتھَے کٔنۍ چھُ پننہِ وجوٗدُک بادشاہ سون دِل اَسہِ۔ دِلٕے چھُ سورُے میانیو عزیٖزو۔ بہرحال، ییٚلہِ دِلٕے گژھِ پاک، دِلسٕے چھُ زیادٕ دھیان دیُن۔ شمس فقیٖر علیہ رحمت، یہِ چھُنہ بیٚیِس کلامس منٛز یی فرماوان، ہا شمس، دِل کرتن سرے، گژھنَے گٔژھِتھ چونُے گرے۔ دِل کر سرٕ، وراء الورا مانے پرے، کام دیو چھُ جا من اندرے۔ اگر یِہنٛدٮ۪ن شعرن یعنی کہِ وضاحت کرو، تشریح کرو پوٗرٕ پٲٹھۍ، تیٚلہِ چھُ مےٚ باسان اِنسانس چھَنہٕ تیٚلہِ پتہٕ باقین کامٮ۪ن ہٕنٛز ضروٗرت کینٛہہ۔ اتھ خٲطرٕ گژھِ ٹایم آسُن، وقت آسُن۔ بہرحال، دِیِو اجازت۔ السلام علیکم ورحمۃ۔